گوٚو مُسلمانو، وننُک مُدعا و مقصد اوس کہِ اللہ رب العزت چھِ فرمان، "فمن زحزح عن النار وأدخل الجنة فقد فاز۔" ہو وَلہٕ بہٕ وَنَے کۄس چھِ بٔڑ کامیٲبی۔ بٔڑ کامیٲبی یُس چھِ، گۄڈٕنیُک مسلہٕ چھِ جہنم کہِ نارٕ نِش بچٲے زِ پنُن پان۔ ہو جوانو، ریکارڈ بوزنس منٛز نہ نیر کِہیٖنۍ، واللہ العظیم۔ ڈرامہ تہٕ فِلمہٕ وٕچھنہٕ منٛز نہ نیر کِہیٖنۍ۔ گوٚو مُسلمانو، سُے تفسیٖر زٲنۍ زِ قابلِ قبوٗل، یُس زن تفسیٖر چھِ بیان کران صحابہ کرام رضوان اللہ علیہم۔ ییٚمہِ آیتِ مبارکہٕ تل یہِ کینٛژھا سمجھ توٚرُے نا صحابان، فہم فراست، مفہوٗم یُس زن تِمن نیوٗ، سُے زٲنۍ زِ پننہِ خٲطرٕ راہِ نجات۔ نجاتُک ذٔریعہٕ زٲنۍ زِ سُے، تٔتھۍ منٛز زٲنۍ زِ کامیٲبی۔ الٹِمیٹ سکسیس وٕچھ زِ تٔتھۍ منٛز چھِ الٹِمیٹ سکسیس۔ سۄ چھے نہٕ باقین ہٕنٛدِس منٛز، یِم زن اوترٕ تہٕ راتھ ؤتھی۔ نہ، نہ، یہِ تھٲیزِ خیال۔ کیازِ؟ یہِ ما چھُسے بہٕ ونان، رۄب چھُے بیان کران۔ گوٚو الٹِمیٹ سکسیس زٲنۍ زِ نہٕ دُنیاہس اندر کانٛہہ جاب حٲصِل کرُن۔ نہ، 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 یہِ چھِ قلیٖل، 2 دۄہ، 3 دۄہ، 4 دۄہ۔ یہِ چھِ کمزور۔ گوٚو مُسلمانو، رۄب چھُ دپان، اے ایمان انن والیو، ایمان انن والیو، کھوٗژِو اللہ رب العزتس۔ ییٚتٮ۪ن کیازِ ووٚن نہٕ رۄبن، اے رۄب کٔرِن باقٕے انسانو یا کٲفرو؟ مُسلمان، اللہ رب العزت ہیٚچھناوان ایمان وٲلسٕے، مُسلمانسٕے۔ ہو، یہِ تہِ ژےٚ شک آسی، ژےٚ اوٚنُتھ ایمان تہٕ ژٕ گوٚکھ آزاد؟ ہو نہ، ژٕ چھُکھ پابند۔ ژٕ چھُکھ پابند کوٚرمُت رۄبِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھے لٔکٕر کٔرِتھ۔ یہِ تہِ دَپکھ آزاد گوس وۄنۍ، یہِ خوشی چھم تی، مےٚ چھُ کلمہٕ پوٚرمُت۔ نہ، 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 یہِ چھے کمزوری تیٚلہِ، یہِ چھے غلط فہمی۔ بلکہِ پنٕنۍ زندگی گُزٲرۍ زِ تتھ ڈھانچس اندر، تتھ صحیح تعلیٖم و تربیتس اندر، یۄس زن صحیح تعلیٖم و تربیت ہاوان گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ کامیاب۔ اور بیٚیہِ کیٛاہ وَنان رۄب؟ دھوکہٕ ووکھٕ نہٕ کینٛہہ۔ دھوکہٕ بٲزی نِش پَنُن پان تھٲیزِ دوٗر۔ وقولوا قولا سدیدا۔ سیٚز کَتھ ؤنۍزِ، رٕژ کَتھ ؤنۍزِ، پوٚز کَتھ ؤنۍزِ، حقٕچ کَتھ ؤنۍزِ۔ وٕچھِو اَمیُک نتیٖجہٕ کیٛاہ نیرِ، تۄہہِ آسہِ پَتہ، بہٕ پاوٕ یاد۔ رۄب فرمان، یصلح لکم اعمالکم۔ اللہ اکبر۔ مُسلمانو، کوٗتاہ بوٚڑ انعام چھُ رۄبِ کائنات۔ دَپان، یُس زَن تُہۍ کیٛاہ کٔرِو؟ حقٕچ کَتھ ؤنِو نا، پوٚز ؤنِو نا، سیٚز کَتھ ؤنِو نا۔ دھوکہٕ بٲزی نہٕ کینٛہہ۔ رۄب فرمان، یصلح لکم اعمالکم، تُہنٛدٮ۪ن عملن کرٕ بہٕ اصلاح۔ رۄبِ کائنات سانٮ۪ن عملن تہِ کٔرِو اصلاح۔ رۄبِ کائنات سانٮ۪ن عملن تہِ کٔرِو اصلاح۔ گوٚو عملہٕ گٔے نا وۄنۍ درست۔ یہِ رۄبِ کائنات عملن کرِ وۄنۍ اصلاح۔ پتہٕ دپان رۄب، ویغفر لکم ذنوبکم۔ بیٚیہِ دِمہو بیٛاکھ بوٚڑ انعام، یُس زن تمام مُسلمانن کیٛاہ، تمام انسٲنیتس، تمام مومنیٖنن یُس زن ضروٗرت چھُ، اکھ بوٚڑ بارٕ انعام، بوٚڑ بارٕ، یتھ أسۍ ونو بوٚڑ بارٕ گفٹ، سُہ گوٚو مغفرتُک گفٹ۔ رۄب دپان، ویغفر لکم ذنوبکم۔ ییٚلہِ پوٚز ونکھ نا، عملن کرے اصلاح عطا، رۄبِ کائنات بچٲیِن، کھُر یی نہٕ زندگی کینٛہہ۔ صُبحن آسٮ۪کھ نہٕ نیران تہٕ شامن آسٮ۪کھ اژان 9-10 بجہِ، نہ آسی دۄہ کُنہِ، نہ آسی راتھ کُنہِ، نہ، امن شانتی زندگی کری عطا، عبادتٕچ زندگی کری عطا۔ کیازِ؟ ژٕ آسکھ وقتس پٮ۪ٹھ نماز تہِ پران، وقتس پٮ۪ٹھ عشر زکوٰۃ تہِ دِوان، وقتس پٮ۪ٹھ آسکھ ژٕ خرچاون وول بنان، اور ژٕ آسکھ وقتس پٮ۪ٹھ پننٮ۪ن اولادن تعلیٖم و تربیت سۭتۍ لیس کران۔ یہِ چھُ رۄب فرمان، یصلح لکم اعمالکم۔ تُہنٛدٮ۪ن عملن کرٕ بہٕ کیٛاہ؟ اصلاح۔ رۄب چھُنہٕ أکسٕے انسانس ونان کینٛہہ، سارنٕے، سارنٕے مُسلمانن۔ اصلاح کرو عملن، اور امہِ پتہٕ بوٚڑ بارٕ چیٖز یُس زن پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ ضروٗرت، سُہ گٔے مغفرت۔ تُہنٛدۍ گۄناہ کرہو معاف۔ ایمان اننہٕ باوجوٗد تہِ ہا گژھِ نہٕ گۄناہ، کمزوری، معصیت تہٕ مُصیبت، کمزوری والہِ نال۔ مگر رۄب فرمان، ییٚلہِ ژےٚ یہِ کردار آسی نا، ییٚلہِ یہِ کردار آسی نا، گۄناہن کرے مغفرت۔ اور امہِ پتہٕ، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ اللہ اکبر۔ یُس تہِ اللہ رب العزت سٕنٛز اطاعت کرِ، یُس تہِ تسٕنٛدِس محبوب پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛز اطاعت کرِ، فقد فاز فوزا عظیما، بس أمی لٔب عظیٖم کامیٲبی۔ اعلیٰ کامیٲبی سۭتۍ اگر گژھُن چھُے نا ہمکنار، then we have no other choice. اَسہِ چھِ اَکٲے چویِس، سۄ گٔے اللہ تعالیٰ ہَس پتہٕ پتہٕ، اللہ تعالیٰ سٕنٛز اتباع اور نبی محترم صلی اللہ علیہ وسلم سٕنٛز اتباع۔ رۄب فرمایہِ، یِہے چھِ عظیٖم کامیٲبی۔ عظیٖم کامیٲبی چھُکھ نا ژھانڈان؟ سٲری تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری اللہ وحدہ لا شریٖکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا اہل تہٕ مستحق چھُ۔ یا اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، سید الاولین والآخرین، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن اَسہِ تہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ کانٛہہ ژیر لاگنہٕ ورٲیی ونو أسۍ انشاءاللہ الرحمن، از کرو أسۍ لب کُشٲیی، یعنی حقیقتس اندر کُس انسان گوٚو کامیاب۔ پرٛٮ۪تھ کانٛہہ انسان چھُ دُنیاہس اندر کامیاب یژھان گژھُن، چاہے سُہ مسلمان چھا یا غٲر مسلمان چھا۔ لیکن انسانس چھُ ضروٗری زانٕنۍ کہِ واقعی حقیقی کامیٲبی کیٛاہ چھِ اور یہِ حقیقی کامیٲبی کِتھ پٲٹھۍ گژھِ أکِس انسانس، أکِس مسلمانس حٲصِل۔ اور کامیٲبی ونان کتھ چھِ، یہِ چھُ اکھ اہم پوینٹ۔ یوٚتام نہٕ انسان جانکٲری حٲصِل کرِ کہِ حقیقی کامیٲبی چھِ کیٛاہ، توٚتام چھِ انسان سٕنٛز زندگی بٹھٮ۪ن تہٕ بالن لگان۔ اللہ رب العزت بچٲیِن۔ کامیٲبی پانے طے کرٕنۍ، یہِ چھُنہٕ أکِس مسلمان سٕنٛدِ خٲطرٕ صحیح کینٛہہ، کیازِ اصل میں ہیٚکہِ اَسہِ سُے رۄبِ کائنات حقیقی کامیٲبی سۭتۍ ہمکنار کٔرِتھ اور حقیقی کامیٲبی ؤنِتھ، ییٚمۍ زن أسۍ رۄبِ کائناتن پٲدٕ چھِ کٔرمٕتۍ۔ گوٚو پانے انسان مقرر کرُن، طے کرُن، ہے، یہِ چیٖز گٔے کامیٲبی، ہۄتھ چیٖزس اندر چھِ کامیٲبی، یہِ چھُنہٕ صحیح کینٛہہ۔ بلکہِ اکھ انسان، اکھ مسلمان گژھِ پٔزۍ پٲٹھۍ دِل کہِ تصدیٖق سان تٔتھۍ کامیٲبی سمجھُن، یتھ زن کامیٲبی دِژ قرار حضرت اللہ جل وعلاہن۔ لہذا انسان سٕنٛز سٲرٕے دوڑ دھوپ، انسان سُنٛد قدم تُلنہٕ برونٛٹھ گژھِ أمِس ضروٗری آسٕنۍ پتہ منزل کہِ مےٚ کوٚت چھُ واتُن۔ یہِ چھِ گۄڈٕنِچ کٲم۔ ورنہ چھِ أسۍ وٕچھان، اگر انسان پنُن منزل آسہِ نہٕ زانان کینٛہہ، مےٚ کوٚت چھُ ٲخری ٹھِکان، مےٚ کوٚت چھُ اصل مےٚ واتُن، تیٚلہِ چھِ اکثر انسان پتہٕ تہٕ اکثر مسلمان تہِ پتہٕ غلط وتن پٮ۪ٹھ فٲیز گژھان، غلط وتہٕ اپناوان دُنیاہس اندر۔ پتہٕ چھُ اکھ انسان، اِوٕن کہِ اکھ مسلمان تہِ کُنہِ ساتہٕ سمجھان، یہِ چیٖز میلُن ہسا چھِ کامیٲبی، ہُہ چیٖز میلُن ہسا چھِ کامیٲبی، ہے، ڈگری حٲصِل کرٕنۍ ہسا چھِ کامیٲبی، مال و دولت جمع کرُن ہسا چھِ کامیٲبی، کُنہِ پوسٹس پٮ۪ٹھ فٲیز گژھُن ہسا چھِ کامیٲبی، یا واریاہ زٔمیٖن و جایداد جمع کرُن، یہِ چھِ کامیٲبی، یا مُلازمت حٲصِل کرٕنۍ، مُلٲزِم بنُن، یہِ ہسا چھِ کامیٲبی۔ پتہٕ چھُ تیٚلہِ انسان یِمنٕے چیٖزن کامیٲبی سمجھان۔ مگر اصل کامیٲبی یۄس زن چھِ، سۄ چھِ سۄے کامیٲبی یۄس زن سون پالن ہار رۄبِ کائنات کامیٲبی دی قرار۔ کیازِ؟ یۄس زن سۄ کامیٲبی چھِ، سۄ چھنہٕ خٲلی ٲخرت خٲطرے یوت کینٛہہ، بلکہِ سۄ آسہِ دُنیاہس خٲطرٕ تہِ۔ سۄ چھِ دُنیاہس اندر تہِ کامیٲبی تہٕ ٲخرتس اندر گٔے سۄ ٲسِتھٕے۔ گوٚو لہذا امہِ کامیٲبی خٲطرٕ چھُ اسہِ ضروٗری نبوی علمس کُن رجوع کرُن صلی اللہ علیہ وسلم۔ یعنی نبی رحمت صلی اللہ علیہ وسلم ہاو یِتھ پٲٹھۍ ہاو تہٕ بٲو زندگی، یتھ تِمو ووٚن یہِ چھِ کامیٲبی رۄب سٕنٛدِ فضلہٕ سۭتۍ، تٔتھۍ سمجھو أسۍ تہِ کامیٲبی تہٕ أسۍ گژھو دُنیاہس اندر تہِ کامیاب، ٲخرتس اندر تہِ کامیاب بفضل اللہ۔ گوٚو مسلمانو، دُنیٲوی علوم ہیٚکن اِنسانس دُنیٲوی کامیٲبی ہٕنٛزٕ وَتہٕ بنٲیِتھ، وَتہٕ ہٲیِتھ، وَتہٕ ہیٚچھنٲیِتھ، مگر سۄ تہِ آسہِ نہٕ حقیٖقی کامیٲبی کینٛہہ۔ سۄ تہِ آسہِ کہِ چیٖزن ہُنٛد مِلُن، واریاہ زیادٕ چیٖز حٲصِل گژھٕنۍ، مال و متاع حٲصِل گژھُن، لیکن حقیٖقتس اندر آسہِ نہٕ سُہ مال و متاع حٲصِل کرنہٕ پتہٕ تہِ أکِس اِنسانس أنٛدرٕ سکوٗن کینٛہہ، أنٛدرٕ آسہِ نہٕ اطمینان کینٛہہ۔ کیازِ؟ حقیٖقتس اندر چھنہٕ یہِ کامیٲبی۔ لہذا یہِ اِنسان آسہِ پرٛٮ۪تھ کانٛہہ چیٖز حٲصِل کرنہٕ پتہٕ تہِ أنٛدرٕ آسہِ یہِ خٲلی پن محسوٗس کران، أنٛدرٕ آسہِ محروٗمی محسوٗس کران۔ کیازِ؟ أمِس آسہِ گۄڈٕنیُکُے سٹیپ، گۄڈٕنیُکُے قدم غلط گوٚمُت۔ أمۍ یتھ چیٖزس کامیٲبی آسہِ سمجھمٕژ، سۄ آسہِ نہٕ حقیٖقی کامیٲبی اور سۄ چھنہٕ حقیٖقی کامیٲبی کینٛہہ۔ گوٚو، مُسلمانو، واریاہ چیٖز، مال و متاع، زٔمیٖن جایداد، ڈگری، پونٛسہٕ وغیرہ، یہِ حٲصِل کرُن، یہِ جمع کرُن، یہِ چھنہٕ کامیٲبی کینٛہہ۔ ہاں، مُسلمان گژھِ آسُن بالکل سٹیبل دُنیاہس اندر، یہِ گژھِ آسُن پرٛٮ۪تھ کُنہِ طرفہٕ واریاہ زیادٕ اصل، کامیاب دُنیٲیی طور تہِ، لیکن حقیٖقی کامیٲبی چھنہٕ سۄ کینٛہہ۔ اگر اِنسانس اکھ سوٲرۍ تہِ آسہِ، اِنسانس آسہِ رُت مکان تہِ، اِنسانس آسہِ پلو پۄشاک تہِ رُت، کھٮ۪ن چٮ۪ن تہِ آسٮ۪س رُت، سورُے کینٛہہ آسٮ۪س، لیکن یہِ اِنسان اگر أمۍ یِمن چیٖزن کامیٲبی سمجھ، یِمن چیٖزن اندر، یہِ آسہِ أنٛدرٕ ضروٗر تمہِ عظیٖم نعمژٕ سۭتۍ محروٗم، یۄس عظیٖم نعمت اَسہِ رۄبِ کائناتن چھِ عطا کٔرمٕژ کہِ ألا بذكر الله وتطمئن القلوب، یہِ آسہِ تمہِ نِش محروٗم۔ کہِ رۄب سٕنٛدِ ذِکرِ سۭتۍ چھِ، اللہ رب العزت سٕنٛدِ یاد کرنہٕ سۭتۍ چھِ دِلن اطمینان میلان، سکوٗن میلان، قرار میلان، پریشٲنی دوٗر گژھان۔ گوٚو، اگر یہِ غلط چیٖزن کامیٲبی سمجھِ، یاد گژھِ تھاوُن، یہِ روزِ امہِ بجہِ نعمژٕ نِش محروٗم، یعنی سکوٗن چہِ نعمژٕ نِش محروٗم۔ بہرحال، گوٚو، اِنسانس چھُ گۄڈٕنیُکُے قدم وٕچھُن کہِ بہٕ کُس قدم چھُس تُلان یا مےٚ کُس قدم چھُ زندگی اندر تُلمُت۔ گوٚو، اِنسانس چھِ نظر دِنۍ۔ اور مُسلمانو، بعض اوقات چھُ اِنسان دَپان، مےٚ گژھِ فلٲنۍ چیٖز وۄنۍ حٲصِل گژھُن تہٕ مےٚ میلہِ ہا اطمینان، سورُے گژھِ ہا مےٚ دُنیا صحیح۔ لیکن أسۍ چھِ پتہٕ زانان کہِ سورُے آسنہٕ باوجوٗد چھُ اِنسان، سُہ چیٖز حٲصِل کرنہٕ باوجوٗد تہِ چھُ اِنسان آسان واریاہ حدس تام پریشان۔ گوٚو، اَسہِ کیٛاہ چھُ فِکرِ تران؟ بعض اوقات، اللہ رب العزت بچٲیِن، یِم سٲری ٹارگیٹ پوٗرٕ کرنہٕ پتہٕ تہِ چھُ اکھ اِنسان آسان امہِ عظیٖم سکوٗن چہِ نعمژٕ نِش محروٗم۔ اور بیٚیہِ کیٛاہ چھُ سۭتۍ؟ رۄب کٔرِن رحم، اگر یہِ امہِ برونٛٹھ آسہِ ہا اصل صحیح وتہِ پٮ۪ٹھ کُنہِ حدس تام، یہِ چھُ رۄب کٔرِن رحم امہِ صحیح وتہِ نِش تہِ وارے دوٗر گژھان۔ اللہ رب العزت بچٲیِن۔ أسۍ چھِ یہِ دُنیاہس منٛز وٕچھان، پننِس سماجس اندر وٕچھان۔ گوٚو، گۄڈٕنیُک چیٖز، أسۍ سمجھو تٔتھۍ اندر کامیٲبی، یتھ زن کامیٲبی چھُ دِوان قرار دُنیاہُک خالقِ کائنات حضرت اللہ جل وعلا۔ اِنسان کرِ نہٕ پننہِ طرفہٕ طے کینٛہہ کہِ یہِ گٔے کامیٲبی ہۄتھ چیٖزس منٛز تہٕ یتھ چیٖزس منٛز چھِ کامیٲبی۔ گوٚو مُسلمانو، تیٚلہِ چھُ وۄنۍ رۄب پانے اورَے کران بیان، ؤلِو بہٕ وَنہو کامیٲبی کۄس گٔے، عظیٖم کامیٲبی کتھ چھِ وَنان۔ رۄب فرمان، كل نفس ذائقة الموت۔ یہِ چھُ وۄنۍ اَسہِ خطاب۔ ہے بوٗزِو، دُنیاہَس اندر زندگی بسر کرن والیو لوٗکو، چاہے تُہۍ مُسلمان چھِوا یا چاہے تُہۍ غٲر مُسلِم چھِوا، یِم چھِو تہٕ تِم تمام چیٖز، پرٛٮ۪تھ کُنہِ چھُ موتُک پیالہٕ چیوٚن، پرٛٮ۪تھ کُنہِ چیٖزس چھُ موتُک پیالہٕ چیوٚن۔ Every soul shall have a taste of death. چاہے سُہ اِنسان چھا، چاہے سُہ جانور چھا، چاہے سُہ ایون لِوِنٛگ چھا یا نان لِوِنٛگ چھا، پرٛٮ۪تھ کانٛہہ چیٖز چھُ گژھان ختم ییٚتہِ دُنیاہَس اندر۔ كل من عليها فان، سورُے گژھِ ختم ییٚتہِ۔ لیکن اَمہِ پتہٕ کیٛاہ فرماوان رۄب؟ ییٚلہِ وۄنۍ أسۍ، یعنی ییٚلہِ وۄنۍ أسۍ ییٚمہِ دُنیا نیرو، موتَس سۭتۍ کرو أسۍ مُلاقات، موت آو اَسہِ، اَمہِ پتہٕ چھُ وۄنۍ رۄب فرمان، وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ، کہِ وۄنۍ چھُو تۄہہِ بے شک، تۄہہِ دیٖوٕ وۄنۍ پوٗرٕ پوٗرٕ بدلہٕ اللہ رب العزت۔ کتہِ؟ قیامتس اندر، ٲخرتس اندر۔ کمیُک بدلہٕ؟ یہِ کینٛژھا انسانن دُنیاہس اندر کوٚرمُت آسہِ، یہِ کینٛژھا کمومُت آسن، تمیُک بدلہٕ دِیہِ أکِس انسانس ضروٗر ضروٗر رۄبِ کائنات۔ وۄنۍ کرو أسۍ احتساب پننِس پانس، اما اسہِ کیٛاہ چھُ دُنیاہس اندر کوٚرمُت؟ وٕنیُک تام اگر أسۍ 20 وٕہٕرۍ چھِ، 40 وٕہٕرۍ چھِ، 50 وٕہٕرۍ چھِ، 60 وٕہٕرۍ چھِ، اَسہِ کیٛاہ چھُ جمع کوٚرمُت؟ اَسہِ کیٛاہ چھُ ٲخرت کہِ خٲطرٕ کوٚرمُت؟ اَسہِ ما سٲرٕے دور دوٗر ییٚتھۍ دُنیاہَس کُن لٲجمٕژ، ٲخرت گوٚمُت رۄب کٔرِن رحم فراموش کران اکھ اِنسان، اکھ مُسلمان، اَسہِ ما ٲخرت گوٚمُت مٔشِتھ؟ نہ، یہِ چھُ سمجھُن۔ رۄب چھُس فرماوان، "توفون اجورکم یوم القیامۃ"، بھرپوٗر بدلہٕ یی ژےٚ دِنہٕ قیامتس اندر، ژےٚ دِمے بہٕ بھرپوٗر بدلہٕ۔ گوٚو اَسہِ پَزِ وۄنۍ احتساب کَرُن، اما اَسہِ کیٛاہ بدلہٕ ہیٚکہِ رۄبِ کائنات دِتھ؟ سُہ چھُ ڈِپینڈ کران کہِ أسۍ کَمہِ آیہِ چھِ اعمال کران۔ سانہِ عملہٕ چھا رٕژٕ عملہٕ، صالح عملہٕ، کِنہٕ اللہ رب العزت بچٲیِن، سانہِ عملہٕ چھِ خراب عملہٕ؟ گوٚو یہِ چھُ أکِس اِنسانَس، أکِس مُسلمانَس وۄنۍ پانَے سونٛچُن۔ رۄب فرمان، "فمن زحزح عن النار"۔ بالفاظ دیگر، اے مُسلمانا، ژٕ چھُکھ نا فلٲنۍ چیٖزس منٛز دپان چھے کامیٲبی، فستٲنۍ چیٖزس منٛز چھے کامیٲبی، وَلہٕ بہٕ وَنَے حقیٖقی کامیٲبی کتھ منٛز چھے۔ دپان چھُے رۄبِ کائنات، "فمن زحزح عن النار"، بس یُس تہِ اِنسان، یُس تہِ امہِ نارِ جہنم کہِ نارٕ نِش آو بچاوُن، یُس تہِ بچوو نارِ جہنم نِش، "وأدخل الجنة"، اور امہِ پتہٕ گوٚو یہِ جنتس اندر دٲخل، "فقد فاز"، یہِ اِنسان گوٚو کامیاب۔ عظیٖم تہٕ بٔڑ کامیٲبی میلے تٔمِس اِنسانس، یُس زن جہنم کہِ نارٕ نِش آو بچاونہٕ اور جنتس اندر آو دٲخل کرنہٕ۔ اللہ اکبر۔ مُسلمانو، اتھ منٛز چھِ واریاہ لیسن اہم، برونٛٹھ کُن ونو أسۍ تھوڑا۔ امہِ پتہٕ کیٛاہ رۄب فرمان؟ "وما الحیاة الدنیا الا متاع الغرور"۔ ہے مُسلمانا، اے اِنسان، چھِ کیٛاہ یہِ دُنیہٕچ زندگی؟ ہو کِہیٖنۍ ناو، یہِ نا کِہیٖنۍ یہِ دُنیہٕچ زندگی، یہِ چھِ دھوکُک سامان۔ یتھ دُنیاہس اندر ہسا چھِ اِنسان مُسلمانس تہِ رۄبِ کائنات دِوان، غٲرس تہِ رۄبِ کائنات دِوان۔ گوٚو اگر دُنیاہٕے آسہِ ہا الٹِمیٹ، تیٚلہِ آسہِ ہا رۄبِ کائنات تٔمِسٕے اِنسان سٕے یوت دِوان یُس رۄب سُنٛد آسہِ ہا فرما بردار۔ تیٚلہِ کٲفرس، اِنکار کرن وٲلِس رۄبِ کائنات ترٛیشہِ دام تہِ دی ہا نہٕ۔ مگر رۄب دپان، نہ، یہِ چھُنہٕ کرائٹیریا کینٛہہ۔ دُنیا چھُے نہٕ ٲخری پڑاو۔ نہ، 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 دُنیاہس اندر کر اعمالِ صالحات۔ دُنیا چھُے کمزور، یہِ تھایی دھوکس اندر۔ یہِ دپہِ، آز چھُے سماج ییٚمہِ آیہِ پکان، پگاہ پکہِ سماج ہُمہِ آیہِ، یہِ بنایی سماجُک غلام۔ مگر ژٕ چھُکھ فتیٖن، ژٕ چھُکھ ذہیٖن، ژٕ چھُکھ انٹلیکچُول، ژٕ چھُکھ انٹیلیجنٹ، ژٕ سمجھِ زِ۔ مگر حقیٖقی کامیٲبی کتھ منٛز چھِ؟ حقیٖقی کامیٲبی چھنہٕ سماجس پکو پتہٕ۔ حقیٖقی کامیٲبی چھنہٕ سماجس منٛز درٛاے یہِ ٹرینڈ تہٕ آز اپناوو یِہوٚے۔ نہ، نہ، نہ۔ حقیٖقی کامیٲبی چھِ رۄب دپان، یُس زن نارِ جہنم کہِ نارٕ نِش آوٕے بچاونہٕ، جنتس اندر آوٕے دٲخل کرنہٕ، بس فقد فاز، سُہ گوٚوٕے کامیاب۔ تٔمۍ سٕے میلے یہِ حقیٖقی کامیٲبی۔ گوٚو مُسلمانہ، اَسہِ چھِ وۄنۍ کٲم کرٕنۍ، اَسہِ چھُ وۄنۍ ٲخرت کہِ امہِ نارِ جہنم کہِ بچنہٕ خٲطرٕ سَنٛز تہٕ سامان ییٚتہِ یتھ دُنیہٕچہِ قلیٖل تہٕ کمزور زندگی اندر تیار تھاوُن۔ تیٚلہِ کرِ اَسہِ رۄبِ کائنات کامیاب۔ مُسلمانو، گۄڈٕنیُک چیٖز، اللہ تعالیٰ سٕنٛدِس دربارس اندر چھِ گۄڈٕنِچ، یتھ أسۍ ونو اہم کامیٲبی، سُہ کیٛاہ گوٚو؟ سُہ گوٚو نارِ جہنم نِش پنُن پان بچاونٕچ کوٗشِش، اعمالِ صالحات کرنہِ، یِم زن رۄبن وۄنۍ، یِم زن تسٕنٛدۍ رسول صلی اللہ علیہ وسلم ہاو اَسہِ ہیٚچھناے بایہِ، تِم اپناونہِ۔ گوٚو وۄنۍ چھِ اَسہِ فِکرِ تران، گۄڈٕنیُک مسلہٕ چھُ یہِ نارِ جہنم کہِ نارٕ نِش بچاو پنُن پان، ادٕ چھُے پتہٕ تمہِ پتہٕ جنت۔ گۄڈٕ کٔرۍ زِ یِہوٚے کٲم دُنیاہَس اندر، تِم اعمال کٔرۍ زِ یِمو سۭتۍ رۄبِ کائنات اَسہِ جہنم کہِ نارٕ نِش بچاوِ۔ ییٚتٮ۪ن چھُ بیٛاکھ اہم چیٖز، أسۍ چھِ سٲری زانان، اَسہِ چھُ جنتس اندر ییٚلہِ دٲخل کرِ اَسہِ رۄبِ کائنات، اُمید چھِ اَسہِ، اَسہِ چھُ نارِ جہنم پٮ۪ٹھ ترُن، پُلہِ صراط کراس کرُن۔ گوٚو گۄڈٕنیتھ گژھِ اکھ اِنسان اَمے نِش بچنٕچ کوٗشِش کرُن۔ وۄنۍ چھُ ییٚتٮ۪ن بیٛاکھ اہم چیٖز، رۄب چھُ فرمان، "فمن زحزح عن النار وأدخل الجنة فقد فاز"۔ یُس زن جہنم کہِ نارٕ نِش آو بچاونہٕ، یِم الفاظ وٕچھِو تُہۍ، یُس زن بچاونہٕ آو، یُس زن دٲخل آو کرنہٕ۔ وۄنۍ کیٛاہ توٚر اَسہِ اَتٮ۪ن فِکرِ؟ اَتٮ۪ن چھِ فِکرِ تران اَسہِ، تو ژےٚ تام ناو چھُنہٕ کِہیٖنۍ، مےٚ تام چھُنہٕ کِہیٖنۍ کہِ بہٕ کیٛاہ ہٮ۪کہٕ بٔچِتھ از نارِ جہنم۔ یا گژھِ یہِ آسُن فضل، یا گژھِ یہِ آسُن احسان، مِنت، یہِ گژھِ یہِ آسُن کرم رۄبِ کائنات سُنٛد شاملِ حال، تیٚلہِ ہیٚکٮ۪کھ نارِ جہنم نِش بٔچِتھ۔ نتہٕ چھِ کمزور، أسۍ چھِ کمزور، أسۍ چھِ کمزور۔ نتہٕ چھِنہٕ سٲنۍ طاقت، أسۍ کیٛاہ ہٮ۪کو نارِ جہنم کہِ نارٕ نِش بٔچِتھ۔ گوٚو مُسلمانو، اسہِ چھُ وۄنۍ فکرِ تران کہِ جہنم نِش بچاون وول چھُ اصل میں حقیقی اللہ رب العزت۔ ہاں، رۄبن دیُت نسخہٕ پننِس رسول صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ کہِ کٕم اعمال کٔرِو، تُہۍ بٔچِو نارِ جہنم نِش۔ اور امہِ پتہٕ اللہ رب العزت چھُ پتہٕ جنتس دٲخل کرن وول، یہِ چھُ اسہِ فکرِ تران۔ گوٚو مسلمانو، وۄنۍ چھِ اسہِ فکرِ تران، منزل اکھ انسان سمجھُن موتس تانی، یہِ چھِ بٔڑ بارٕ بیوقوفی۔ اگر انسان سمجھِ مےٚ چھُ موتس تانی بس مۄکلے زندگی، نہ، یہِ چھُنہٕ کٲفی۔ کیازِ؟ موتہٕ پتہٕ تہِ چھِ مسلسل أکِس انسان سٕنٛز زندگی، مسلمان سٕنٛز زندگی۔ گوٚو اصل چھُ موتہٕ پتہٕ چہِ زندگی خٲطرٕ کٔرۍ زِ سنز تہٕ سامان تیار کائناتس اندر، دُنیاہس اندر۔ اگر حقیقی سُرخ رو چھُے گژھُن، اگر حقیقی کامیابی سۭتۍ چھُے ہمکنار سپدُن، تمے خٲطرٕ کٔرۍ زِ سنز تہٕ سامان تیار۔ گوٚو مسلمانو، اسہِ چھِ وۄنۍ فکرِ تران، سٲنۍ منزل چھنہٕ خٲلی دُنیا تہٕ خٲلی موتس تانی یوت، بلکہِ موتہٕ پتہٕ چھِ اصل زندگی، یۄس زن ہمیشہِ روزن واجِنۍ زندگی چھِ۔ گوٚو مسلمانو، وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ کہِ بہٕ وٕچھٕ پنٕنۍ، میٲنۍ سٹرگل کیٛاہ چھِ، تُہۍ وٕچھِو تُہٕنٛز سٹرگل کیٛاہ چھِ، میٲنۍ دور دوٗپ کیٛاہ چھِ، میٲنۍ پلان، میٲنۍ منصوٗبہٕ، میون کارِ عمل کیٛاہ چھُ دُنیاہَس اندر، تُہۍ وٕچھِو پنٕنۍ۔ أسۍ کُکُن، سٲنۍ سٲرٕے فکر کُکُن؟ دُنیاہَس کُن۔ اتھ چھا کانٛہہ شک؟ أسۍ چھِ سٲری لگ بگ فکر آسان دُنیاہَس کُنُے، مگر ٲخرت نِش چھِ أسۍ، اللہ رب العزت بچٲیِن، أسۍ ٹُوِتھ غٲفِل۔ اللہ رب العزت کٔرِن اَسہِ تقویٰ عطا، پرہیزگار زندگی عطا۔ گوٚو مسلمانو، اگر وۄنۍ اکھ انسان سٲرٕے زندگی ہٕنٛز 20 ؤرین، 30، 40، 50، 60 ؤرین ہٕنٛز دور دوٗپ چھُ کران بس دُنیا خٲطرٕ، دُنیاہَس منٛز چھُ کانٛہہ ٹارگیٹ، یہِ چھُ پوٗرٕ کرُن، مگر ٲخرت گوٚژھ فراموش، ٲخرت گوٚژھ مٔشِتھ۔ تیٚلہِ چھُ اَسہِ رۄب فرماوان کہِ ٲخرت کیٛاہ چھُ؟ كان مقداره 50 ألف سنة۔ سُہ چھُ خطرناک، سُہ چھُ خطرناک۔ دُنیاہَس منٛز چھِ گرم کران معموٗلی تہٕ کیٛاہ چھِ حالت سپدان، مگر ییٚتہِ وۄنۍ آفتاب آسہِ 21 میٖل۔ ہاں؟ اللہ اکبر۔ تہٕ تَمہِ دۄہ کیٛاہ حال آسہِ؟ ییٚتہِ زَن دۄہ آسہِ 50,000 ؤرین یا 1000 ؤرِیَس برابر اکھ دۄہ۔ اللہ اکبر۔ مسلمانو، اصل چھُ یُس انسان تتہِ گوٚو کامیاب، بس سُے گوٚو حقیقی کامیابی سۭتۍ ہمکنار۔ گوٚو مسلمانو، وۄنۍ چھِ أسۍ سونٛچان کہِ فلٲنی ٹارگیٹ چھُ مےٚ پوٗرٕ کرُن۔ مثال، مےٚ چھُ مکان بناوُن، یہِ چھُ ضروٗریات۔ انسانس گژھِ ضروٗریات پتہ آسٕنۍ، مگر أمِس گژھِ سۭتۍ سۭتۍ مقصد تہِ پتہ آسُن۔ سُہ انسان چھُ رۄب کٔرِنۍ بیوقوٗف، یُس زن ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ پنُن مقصد کرِ فوت۔ تٔمِس کتہِ چھُ سمجھ آمُت، وما خلقت الجن والانس الا ليعبدون؟ گوٚو تٔمِس پزِ خیال، اسہِ سارنٕے پزِ خیال کرُن۔ ضروٗریات چھِ الگ چیٖز، لیکن مقصد چھُ اکھ عظیٖم الگ چیٖز۔ مقصد چھُنہٕ دُنیا، یہِ چھِ روزنٕچ جاے، یہِ چھِ ٹیمپوریری، یہِ چھِ قلیٖل وقتہٕ خٲطرٕ۔ لیکن اصل مقصد چھُ کہِ اکھ انسان گژھِ ٲخرت کہِ خٲطرٕ سنز تہٕ سامان کرُن تیار۔ گوٚو مسلمانو، ییٚتٮ۪ن چھِ اَسہِ بیٛاکھ چیٖز فکرِ تران کہِ وۄنۍ اگر اکھ انسان چھُ دپان کہِ ہے، مےٚ ہسا چھُ فلٲنۍ چیٖز کرُن حٲصِل، فلٲنۍ ٹارگیٹ چھُم کرُن پوٗرٕ، گوٚو یہِ چھُ یہِ ٹارگیٹ پوٗرٕ کران، کیٛازِ؟ مُدعا و مقصد چھُ آسان، اور یہِ چھُ عموٗمی طور کہِ راحت میلہِ مےٚ دُنیاہَس اندر، بہٕ ہٮ۪کہٕ کمفرٹیبل لایف گُزٲرِتھ زندگی دُنیاہَس اندر، کُنہِ حدس تام ہٮ۪کہٕ بہٕ آرام دہ زندگی گُزٲرِتھ دُنیاہَس اندر۔ وسائل چھِ، یہِ چھُ ضروٗری اختیار کرٕنۍ، مگر مسلمانہ، یہِ چھِ یہِ تکلیف برداشت کران امہِ ٹارگیٹ پوٗرٕ کرنہٕ خٲطرٕ، سٹرگل تہٕ سٹرایو پٮ۪وان أمِس کرٕنۍ۔ یہِ چھُ یہِ حٲصِل کران۔ گوٚو أمِس چھُ تکلیف واتان یہِ حٲصِل کرنس۔ کانٛہہ چھُ مثال کے طور پر بجہِ کُرسی پٮ۪ٹھ فٲیِز، سُہ چھا یِہُے ووتمُت أشٹہِ؟ نہ، تٔمِس چھِ پٔتۍ کِنۍ محنت۔ کانٛہہ چھُ مثال کے طور پر بوٚڑ بزنس مین، سُہ چھا یِہُے ووتمُت؟ تٔمِس چھِ اتھ پٔتۍ کِنۍ محنت۔ کانٛہہ چھُ کاربار کران، باغبٲنی کران، زمیٖندٲری کران، پتہٕ چھُ سُہ وٕچھان امیُک مٮ۪وٕ، امیُک فروٹ، امیُک نتیٖجہٕ۔ پونٛسہٕ وٕچھان، مال وٕچھان، لیکن اتھ پٔتۍ کِنۍ چھِ محنت آسان۔ لیکن اتھ محنت کران کران کیٛاہ چھُ انسان گژھان؟ رۄب کٔرِنۍ خاک چھِ گژھان۔ واریاہ تکالیٖفن ہُنٛد چھُ پٮ۪وان کرُن برداشت، واریاہ زیادٕ مُشکِلات تہٕ مُصیٖبت چھِ کرٕنۍ پٮ۪وان برداشت، اور یہِ ٹارگیٹ چھِ أسۍ حٲصِل کران۔ مگر مسلمان، یہِ چھُ معموٗلی مُصیٖبت، یہِ چھُ معموٗلی تکلیٖف، یہِ چھُنہٕ مُجراہس یہِ تکلیٖف تہٕ یہِ مُصیٖبت۔ یہِ تکلیٖف چھِ أسۍ برداشت کران کَمہِ خٲطرٕ؟ راحت گژھِ حٲصِل۔ گوٚو اکھ انسان چھُ تیٚلہِ رۄب کٔرِنۍ بیوقوٗف انسان، اگر سُہ دُنیاہس اندر معموٗلی تکلیٖف چھُ برداشت کران، راحت میلٮ۪م امہِ تکلیٖف پتہٕ۔ مگر اکھ انسان چھُ، سُہ چھُ فراموش کران، ٲخرت خٲطرٕ واتہِ ہا أمِس تھوڑا ییٚتہِ تکلیٖف، پریشٲنی، مصائب، مُشکلات، مگر تمہِ خٲطرٕ ٲسٕس بٔڑ بارٕ راحت تھٲومٕژ نصیٖبس رۄبِ کایناتن۔ گوٚو اکھ اصل انسان، اصل یُس مسلمان آسہِ، سُہ کرِ اصل میں تِمے تکالیف برداشت۔ پتہٕ سُہ رۄب سُنٛد فضل، کٔمِس واتن زیادٕ تکلیف، کٔمِس واتن کم، لیکن تکلیف واتن، یہِ چھُ پارٹ آف لایف۔ گوٚو اصل فتیٖن انسان چھُ سُے یُس ٲخرت کہِ تمہِ گٹہٕ کار خٲطرٕ کرِ سنز تہٕ سامان تیار ییٚتہِ۔ اور ٲخرتس اندر میلہِ پتہٕ انسانس بالکل ہمیشگی ہٕنٛز راحت۔ گوٚو مسلمانو، رۄب کیٛاہ فرمان؟ فمن زحزح عن النار وادخل الجنة فقد فاز۔ ہے، سُے انسان ہاو چھُ کامیاب، یُس زن نارِ جہنم کہِ نار نِش آو بچاونہٕ، جنتس اندر آو دٲخل کرنہٕ۔ اللہ اکبر، بے شک سُہ چھُ کامیاب۔ گوٚو یہِ زندگی، دُنیہٕچ زندگی چھِ ختم گژھن واجِنۍ، یہِ چھِ کمزور۔ اتٮ۪ن چھُ بیٛاکھ چیٖز اَسہِ فِکرِ تران کہِ وما الحیاة الدنیا الا متاع الغرور۔ یہِ دُنیا چھِ انسانس دھوکھس منٛز تھاوان۔ بعض اوقات جوان آسان تہٕ أمِس آسان خوٗن گرم تہٕ گژھان مٔشتٕے سورُے رۄب سٕنٛز عبادت۔ بعض اوقات رۄب کٔرِنۍ رحم بُجرس واتان تہٕ گژھان تیزر رۄب کٔرِنۍ رحم۔ کیٛازِ؟ وُمرِ چھُنہٕ آسان زیادٕ دیٖنس کُن کوٚرمُت، یِم چیٖز چھِ گژھان، لیکن انسانس گژھِ احساس آسُن، انسانس گژھِ احساس آسُن۔ اور انسان گژھِ نہٕ رۄب کٔرِنۍ رحم، مسلمان گژھِ نہٕ سماجُک ٹرینڈ وٕچھِتھ پنٕنۍ فکر بدلاوٕنۍ۔ نہ، انسان گژھِ نہٕ آسُن سماجُک غلام، مسلمان گژھِ نہٕ سماجس پتہٕ پتہٕ پکُن کینٛہہ۔ ہے، ییٚتٮ۪ن چھُ وۄنۍ مےٚ مُدعا و مقصد تہٕ وۄنۍ گژھٕ بہٕ أتھۍ منٛز ایڈجسٹ۔ ہے، ہوٚتٮ۪ن چھُ مےٚ فلٲنۍ چیٖز حٲصِل کرُن تہٕ وۄنۍ رلہٕ بہٕ تام أتھۍ سۭتی۔ نہ، انسان چھُ سمجھان یہِ چھِ کامیٲبی، یہِ چھے معموٗلی کٔژن تام دۄہن ہٕنٛز یتھ ژٕ سمجھان چھُکھ کامیٲبی، لیکن اصل کامیٲبی چھِ موتہٕ پتٕے۔ گوٚو انسان گژھِ ٲخرت خٲطرٕ سنز تہٕ سامان تھاوُن تیار۔ مسلمانو، انسان چھُ زندگی بسر کران، مسلمان چھُ زندگی گُزاران دُنیاہس اندر۔ 20 ؤری، 30، 40، 50، 60 ؤری گُزاران۔ بعض اوقات چھُنہٕ فِکرے تران کہِ یوٚتام موے تہِ چھُ آسان سفید۔ بعض اوقات نہٕ فِکرے تران، او، مےٚ باسان مےٚ کٔڑ نہٕ زندگی کِہیٖنۍ، مےٚ نَے کوٚر وٕنہِ کِہیٖنۍ اینجایمنٹ زندگی اندر تہٕ یپٲری بُجر ووتمُت۔ پتہٕ چھِ فِکر، یُس نہ سینسِبل آسہِ پٔزی، پتہٕ چھِ فِکر، ہو، 40 وُہُرے ووتُس، 50 تہٕ 60 وُہُرے ووتُس، اما مےٚ کیٛاہ سوٗز برونٛٹھ کُن؟ قرآن حکیم چھُ سورۃ الحشرس اندر بیان کران، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد واتقوا اللہ ان اللہ خبیر بما تعملون۔ اللہ اکبر۔ اے ایمان انن والے، اے ایمان انن والے، اللہ رب العزتس کھوٗژِو، تقویٰ کٔرِو اختیار، پرہیزگٲری کٔرِو اختیار، اعمال صالحات کٔرِو زندگی اندر، ٲخرت خٲطرٕ کٔرِو سنز تہٕ سامان۔ رۄب فرمان، پرٛٮ۪تھ کانٛہہ اکھ انسان، پرٛٮ۪تھ کانٛہہ دی نظر پگہٕکۍ دۄہ خٲطرٕ، غد، غد۔ گوٚو پگاہ۔ رۄب دپان قیامت، ٲخرتس دپان رۄب پگاہ۔ اللہ اکبر۔ رۄب دپان ٲخرتس پگاہ۔ گوٚو تمیُک مطلب گوٚو یُس یہِ درٛاو نا دُنیا منٛز، تٔمِس گوٚو سٹارٹ۔ برزخی زندگی چھِ تاونٕچ زندگی، اللہ رب العزت بچٲیِن، اگر نہٕ رۄب سُنٛد آسہِ فرما بردار انسان۔ گوٚو رۄب چھُ دپان پگاہ چھُو، پگاہ خٲطرٕ تھٲیِو سنز تہٕ سامان تیار، دِیِو نظر کیٛاہ چھُ سوٗزمُت تور۔ اللہ اکبر۔ پتہٕ گوٚو رۄبس، رۄب کٔرِنۍ رحم، رۄبس ما دِکھ ژٕ دھوکہٕ؟ نہ، نہ، ژٕ ہیٚکَس نہٕ دھوکہٕ دِتھ۔ رۄب چھُے علیم بذات الصدور، رۄب چھُے زانان یہِ کیٛاہ سا دِلن اندر چھُ۔ اور رۄب چھُ تمام سانٮ۪ن اعمالن نِش باخبر، سُہ چھُے خبیٖر۔ یہِ چھُنہٕ انسان سٕنٛز نظر کینٛہہ، انسان سٕنٛز نظرِ دِکھ دھوکہٕ۔ نہ، یہِ چھُے رۄب سٕنٛز نظر، رۄب سٕنٛز نظر۔ گوٚو تتہِ ہیٚکَکھ نہٕ چھُپٲیِتھ۔ گوٚو اللہ رب العزت کٔرِنۍ تمام مسلمانن ہٕنٛز سٲنۍ زندگی سہل تہٕ آسان۔ گوٚو مسلمانو، یتھ کامیٲبی انسان دُنیاہس اندر کامیٲبی چھُنہ سمجھان، الٹیمیٹ سکسیس چھُ سمجھان، حقیقتس اندر چھنہٕ سۄ حقیقی کامیٲبی آسان۔ حقیقی کامیٲبی چھو سۄے یُس زن نارِ جہنم کہِ نار نِش آو بچاونہٕ، جنتس اندر آو دٲخل کرنہٕ۔ تٔتھۍ چھُ رۄب ونان حقیقی کامیٲبی۔ مسلمانو، وۄنۍ ونو أسۍ کینٛہہ چیٖز، کِتھ پٲٹھۍ گژھِ أکِس انسانس کامیٲبی حٲصِل۔ اللہ رب العزت سٕنٛز یہِ بٔڑ کامیٲبی، بٔڑ کامیٲبی تھوو تۄہہِ یاد۔ کیٛاہ بٔڑ کامیٲبی؟ جہنم کہِ نار نِش نجات، جنتس اندر دٲخلہٕ چھِ بٔڑ کامیٲبی۔ امہِ کھۄتہٕ بٔڑ کامیٲبی چھنہٕ، کیٛازِ یہِ چھُ ونان رۄبِ کاینات اورے۔ گۄڈٕنیُک چیٖز، پنٕنۍ زندگی تھاوو أسۍ صاف تہٕ پاک۔ أسۍ کرو توبہٕ، أسۍ انو ایمان پٔزی پٲٹھۍ، تِتھے پٲٹھۍ ایمان یِتھ پٲٹھۍ زن ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شرک تہٕ کفر بدعت کڑو پننہِ زندگی اندر نٮ۪بر، یِہے گٔے صاف ایمانٕچ زندگی۔ یِہے گٔے صفٲیی کرٕنۍ پننِس عقیٖدس۔ پنُن پان چھُ چمکاوان انسان پرٛٮ۪تھ دۄہ، مگر عقیٖدٕچ صفٲیی چھِ مطلوب گۄڈٕنیتھ اہم۔ یِم زن بدعقیٖدگی آسہِ، اللہ رب العزت بچٲیِن، شرک کفر تہٕ معصیت تہٕ بدعت آسن، یِم ترٛاوو۔ گۄناہو نِش کرو پنُن پان پاک۔ اللہ رب العزت کرِ اَسہِ دیٖن و دُنیا آباد۔ یہِ گوٚو گۄڈٕنیُک چیٖز، گۄناہو نِش کرو أسۍ پاک۔ دوٚیِم، یعنی ایٖمان اَنو أسۍ اَصٕل پٲٹھۍ، توبہٕ کرو، ایٖمان اَنو، یَتھ زَن رۄبَن ووٚن ایٖمان۔ دوٚیِم، پتہٕ روزو نہٕ ایٖمانَس پٮ۪ٹھ یوت قٲیِم کینٛہہ، یُتُے، ہے، مےٚ چھُ وۄنۍ ایٖمان، رۄبے چھُ برحق چھُ بالکل۔ ہاں، رسول اللہ صلی اللہ علیہ وسلم آیہِ دُنیاہَس، تِمَن ہٕنٛز تعلیٖم مُبارکہ چھِ حق تہٕ ٲخرت چھُے تہٕ بس یُتُے بیٚہکھ ژھۄپہٕ کٔرِتھ۔ نہ، پتہٕ چھُ برونٛٹھ کُن قدم تُلُن، وعمل صالحا۔ پتہٕ چھِ عملِ صالح کرٕنۍ۔ دَپٮ۪کھ، مےٚ آوٕے توحیٖد سمجھ تہٕ بس بہٕ بیٚہمہٕ وۄنۍ ژھۄپہٕ کٔرِتھ، عقیٖدٕ گوٚو مےٚ درست، بہٕ بیٚہمہٕ وۄنۍ ژھۄپہٕ کٔرِتھ۔ نہ، اَتھ سۭتۍ سۭتۍ چھِ وۄنۍ ضروٗری کیٛاہ؟ عملِ صالح۔ عمل نہٕ کینٛہہ، بلکہِ عملِ صالح۔ تٔتھۍ ؤنۍ زِ عملِ صالح، یَتھ زَن عملِ صالح چھُے قرار دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہٕ پانے وَنہِ کُنہِ عملِ صالح۔ رۄب کران بیان، فَأَمَّا مَن تَابَ وَآمَنَ وَعَمِلَ صَالِحًا فَعَسَىٰ أَن يَكُونَ مِنَ الْمُفْلِحِينَ۔ مُسلمانو، وٕچھِو کامیاب کُس گوٚو؟ ییٚمۍ زَن توبہٕ کوٚر دُنیاہَس اندر گۄناہو نِش، کمزوری نِش، بدعقیدگی نِش، رۄب کٔرنم شرک، کفر تہٕ معصیت نِش، اور ایمان اوٚنُن، عملِ صالح کٔرِن۔ رۄب فرمان، مُمکِن چھُ، اُمید چھِ أسۍ دَپو یقیٖن چھُ، رۄبا، اَسہِ کر معاف۔ یقیٖن چھُ کہِ تُہۍ بٔنِو مُفلِحیٖنن اندر، کامیاب اِنسانن اندر کَرِو تۄہہِ شُمار حضرت اللہ جل وعلا۔ اللہم اجعلنا منہم۔ رۄبِ کائنات اَسہِ تھاو تِمنٕے اندر۔ گوٚو مُسلمانو، وۄنۍ توٚر اَسہِ ییٚتٮ۪ن فِکرِ، اِنسان کَرِ گۄناہن نِش توبہٕ، گۄناہ چھِ گژھان لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ، لیکن احساس گژھِ آسُن بار بار رجوع کَرُن۔ اگر واللہ العظیم 10 لَٹہِ، 15 لَٹہِ، 100 لَٹہِ تہِ گژھِ نا گۄناہ، مگر یہِ نہٕ کینٛہہ، ہو بھائی گوس وۄنۍ خراب، میٲنۍ زندگی مۄکلے تہٕ بس۔ نا جوانا، یہِ نا سوٗنٛچ زِ بار بار یی زِ رۄبَس کُن۔ اگر نٮ۪ماز پٔرِتھ تہِ گژھِ نا گۄناہ، بیٚیہِ یی زِ رۄبَس کُن، بیٚیہِ یی زِ رۄبَس کُن۔ اَکھ وق واتہِ ییٚلہِ ژٕ ضروٗر ترٛایَکھ یِم گۄناہ۔ ییٚتہِ نہٕ ژٕ نا اُمید گژھکھ، نہ، نا اُمید گژھِ نہٕ کینٛہہ۔ ژٕ کٔرِ توبہٕ، ایمان أنۍ زِ پزِ دِلہٕ سان، مُصمم ارادٕ کٔرۍ زِ، مضبوٗط ارادٕ کٔرۍ زِ اللہ رب العزت کری ژےٚ معاف۔ ایمان أنۍ زِ، اَمہِ پتہٕ کٔرۍ زِ اعمالِ صالحات۔ گوٚو، یہِ چھُ اَسہِ فِکرِ تران، یہِ گوٚو گۄڈٕنیُک چیٖز مُسلمانو۔ بہرحال، ڈِٹیل ہیٚکِو تُہۍ پانہٕ تہِ پٔرِتھ، بہٕ چھُس وَنان مۄختصر۔ دوٚیِم، زندگی منٛز اللہ رب العزت تہٕ تسٕنٛدِس رسول علیہ الصلوۃ والسلام سٕنٛز فرما بردٲری۔ یہِ چھُ اہم چیٖز۔ اللہ رب العزت چھُ فرمان، تۄہہِ آسہِ زبٲنہِ زد سۄ آیتِ بینات، سورۃ الاحزابٕچ۔ رۄب فرمان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اللہ اکبر۔ رۄب فرمان، اے ایمان انن والیو، ایمان وول چھُ رۄبِ کائنات گٔنٛزراوان۔ اگر وٕنکٮ۪ن دَپو اَسہِ چھُ خطاب، رۄب چھُ دَپان، اے ایمان انن والیو۔ رۄبَس چھِ پَیی اَسہِ چھِ کمزوری واریاہ زیادٕ، وَنن وٲلِس ما آسن زیادَے تہِ۔ مگر رۄب چھُ دَپان، اے ایمان انن والیو، یہِ چھُ بوٚڑ بارٕ شرف، واللہ العظیم۔ کیٛاہ؟ اتقوا اللہ، تو رۄبس کھوژ، پرہیزگار زندگی اپناو، تقوی گزار زندگی اپناو۔ کٲشِر پٲٹھۍ گوٚو، تو یُتھ نہٕ دُنیا کری غٲفِل، یُتھ نہٕ دُنیاہُک مال و متاع تہٕ اولاد کرنی غٲفِل، ٲخرت گژھی مٔشتٕے۔ نہ، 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 ٲخرت خٲطرٕ کٔرۍ زِ زندگی تیار، دُنیاہس اندر پنٕنۍ زندگی تہِ، پننٮ۪ن اہل و عیال کٮ۪ن لوٗکن تہِ کٔرۍ زِ یہِ تربیت، ٲخرتٕچ دِزٮ۪کھ ترغیب۔ کامیاب چھُ، رۄبس کھوٗژۍ زِ، پرہیزگار بٔنۍ زِ۔ وقولوا قولا سدیدا۔ تو مُسلمانہ، دھوکہ ہیٚککھ ژٕ مےٚ دِتھ، پننِس بٲیِس دِتھ، بیٚیِس اِنسانس دِتھ۔ رۄب چھُے دَپان، قولوا قولا سدیدا۔ ییٚتہِ نہٕ تِژھ کَتھ کَرَکھ تہٕ یَتھ زَن ہَتھ کھنٛڈ معنی آسن، تھٲیِکھ، یَتھ نہٕ ایمبِگیوٗٹی آسہِ۔ نہ، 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 کَتھ کٔرۍ زِ قولوا قولا سدیدا۔ شوٚد کَتھ کٔرۍ زِ، شوٚد۔ پوٚز کَتھ کٔرۍ زِ، حقٕچ کَتھ کٔرۍ زِ۔ ییٚتہِ نہٕ دَپَکھ، نہ، ییٚتٮ۪ن گژھِ نہٕ سوسایٹی ناراض۔ اگر مےٚ ووٚنہو، یا چھُ شرک تہٕ یا چھُ توحیٖد، یا چھُ بدعت، یا چھُ سنت، ییٚتہِ چھُنہ فلٲنِس سۭتۍ دوستان، 20 ؤری کٔڑۍ مےٚ أمِس سۭتۍ۔ آفسَس منٛز چھُس أمِسٕے سۭتۍ کٲم کران، کاربارٕے چھُس أمِسٕے سۭتۍ کران، أمِس لگٮ۪م دِلس۔ یاد تھٲیزِ، رۄب کٔرِنۍ رحم، یہِ چھِ منافقت۔ قولوا قولا سدیدا۔ ہاں، محل اَسہِ چھِ سۄ پتہ، مقام سُہ چھُ اَسہِ پتہ۔ ادبہٕ سان، احترام سان، حقس ؤنۍ زِ حق، بٲطلس ؤنۍ زِ بٲطل۔ اللہم ارنا الحق حقا وارزقنا اتباعہ وارنا الباطل باطلا وارزقنا اجتنابہ۔ یہِ چھِ عظیٖم دعا ہیٚچھناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ سُنٛد اوترٕ بنووُکھ نا دۄہ، شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ چھُ تِمو تہِ اوٚنمُت یہِ دعا، یا اللہ، مےٚ ہاو حق، حق چہِ شکلہِ اندر، حقٕکۍ پٲٹھۍ، پتہٕ دِم تتھ اتباع کرنُک توفیق۔ یہِ نہٕ کینٛہہ، مےٚ چھُ حق پتہ تہٕ ولہٕ۔ وۄنۍ پَکے بہٕ سوسایٹی پَتہٕ۔ نہ، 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 سوسایٹی بَنایہِ آز اَکہِ چیٖزُک غلام، بیٚیہِ دۄہ بَنایہِ بیٚیہِ چیٖزُک۔ کیٛازِ یہِ چھِ بدلان۔ نہ، نہ، رۄبَس مٔنٛگۍ زِ، رۄبا، حق پرٛزناونُک دیُن توفیٖق، حق چھے اندر، حق ہاوُن بالکل حق چہِ شکلے اندر، اور پتہٕ دِمتھ پتہٕ پتہٕ پکنُک توفیٖق، اپناونُک توفیٖق، اتباع کرنُک توفیٖق، مگر سۭتۍ تھاوُن رۄبا بٲطِل تہِ۔ امہِ موٗجوٗب کہِ بہٕ پکہٕ بٲطلس پتہٕ پتہٕ؟ نہ، نہ۔ وارزقنا اجتنابہ، تاکہِ امہِ نِش روزٕ دوٗر۔ رۄبا، امہِ نِش تہِ تھاوُن دوٗر۔ بٲطِل ہاوُن بٲطلہٕ چہِ شکلہِ اندر، نتہٕ چھُ اَتھ شُگر کوٹِنٛگ یورٕ واریاہ زیادٕ کرنہٕ۔ پتہٕ چھِ اَسہِ پَیی أنٛدرٕ کیٛاہ چھُ آسان۔ یہِ گژھِ خیال، حساس گژھِ مُسلمان روزُن۔ یا اللہ، بٲطِل تہِ ہاوُن بٲطلہٕ چہِ شکلہِ اندر، نتہٕ گژھن پتہٕ بٲش کہِ ہے، علمو ووٚن یہِ حظ چھُ بٲطِل، یہِ حظ چھُ گۄناہ، یہِ حظ کَرِوٕ رۄب کٔرِن رحم، اَمہِ سۭتۍ حظ گٔژھِو گُمراہ۔ أسۍ لاگو علمن یہِ اُلٹہٕ لیبل، دَپو یِمن چھِ پتہ، اَسہِ چھَنہ پتہ، أسۍ چھِنہ یِم سماجِکۍ حصہٕ۔ یاد تھٲیزِ، تیٚلہِ چھُ اِنسان پَتہٕ گُمراہ سَپدان۔ نہ، یہِ ؤنۍ زِ نہٕ۔ کیٛازِ؟ عٲلمَس چھِ نظر آسان، تٔمِس چھِ رۄبَن آسان دِژمٕژ دقیٖق نظر، تِمَن چھِ پَتہ آسان۔ تِم چھِ وَنان، یُس فِتنہٕ چھُ یِوان، بٲطِل چیٖز چھُ یِوان، کانٛہہ گۄناہ چھُ یِوان، کانٛہہ رٕتِس اندازَس منٛز، تِم چھِ گۄڈٕنیتھٕے پرٛزناوان، ہو، یہِ چھُ فِتنہٕ، ہو، ہٮ۪سو، یہِ چھُ فِتنہٕ، یہِ چھُ بٲطِل، ہو، یہِ چھُ شِرک، ہو، ہٮ۪سو، ہٮ۪سو، یہِ چھُ بِدعت، ہٮ۪سو تھٲیزیو۔ مگر ییٚلہِ پَتہٕ سُہ نۄقصان گژھان کران، ییٚلہِ أسۍ تَمیُک شِکار گژھان، پَتہٕ دَپان أسۍ، آ، ہاے ہاے، اَدٕ اَسہِ فِکرِ، توٚتام چھِنہٕ أسۍ علمَن ہُنٛد مانان کینٛہہ۔ بہرحال، رۄب چھُ دَپان، کامیٲبی کۄس چھو حقیٖقی کامیٲبی؟ فمن زحزح عن النار وادخل الجنة فقد فاز۔ ہو مُسلمانہ، گۄڈٕنیُک مسلہٕ چھُ جہنم کہِ نارٕ نِش بچُن۔ گۄڈٕنیُک مسلہٕ چھُ یِہوٚے، اَدٕ گوٚو پَتہٕ جنت۔ گۄڈٕ چھُ یہِ مسلہٕ جہنم کہِ نارٕ نِش کٔرۍ زِ کوٗشِش بچنٕچ۔ ہاں، پَتہٕ ہیٚکہِ نہٕ پانہٕ بٔچِتھ کینٛہہ پننٮ۪ن عملن ہٕنٛدِس زورس پٮ۪ٹھ۔ سُہ گژھِ پَتہٕ رۄب سٕنٛدۍ فضل آسُن۔ مگر سُہ آسہِ رۄب سٕنٛدۍ فضلہٕ کرنہٕ سۭتۍ رۄب سُنٛد فضل۔ مگر ییٚلہِ ژٕ گۄڈٕنٮ۪تھ تِم وسایل کَرٮ۪کھ اختیار، ییٚلہِ ژٕ سَز تہٕ سامان کَرٮ۪کھ ٲخرت کہِ اَمہِ دۄہ خٲطرٕ، نارِ جہنم کہِ بچنہٕ خٲطرٕ، رۄب کَری سۄ دستگیٖری تَتہِ پَتہٕ عطا۔ گوٚو الٹِمیٹ سکسیس زٔنۍ زِ نہٕ دُنیاہَس اندر کانٛہہ جاب حٲصِل کَرُن۔ نہ، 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 یہِ چھِ قلیٖل، 2 دۄہ، 3 دۄہ، 4 دۄہ۔ یہِ چھِ کمزور۔ گوٚو مُسلمانو، رۄب چھُ دَپان، اے ایمان اَنن والیو، ایمان اَنن والیو، کھوٗژِو اللہ رب العزتس۔ ییٚتٮ۪ن کیٛازِ ووٚن نہٕ رۄبَن، اے رۄب کٔرِن رحم باقٕے اِنسانو یا کٲفرو؟ مُسلمان، اللہ رب العزت ہیٚچھناوان ایمان وٲلسٕے، مُسلمانسٕے۔ ہو، یہِ تہِ ژےٚ شک آسی، ژےٚ اوٚنُتھ ایمان تہٕ ژٕ گوٚکھ آزاد؟ ہو نہ، ژٕ ہا چھُکھ پابند۔ ژٕ ہا چھُکھ پابند کوٚرمُت رۄبِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ ہا چھے لٔکٕر کٔرِتھ۔ یہِ تہِ دَپکھ آزاد گوس وۄنۍ، یہِ خوشی چھم تی، مےٚ چھُ کلمہٕ پوٚرمُت۔ نہ، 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 یہِ چھے کمزوری تیٚلہِ، یہِ چھے غلط فہمی۔ بلکہِ پنٕنۍ زندگی گُزٲرۍ زِ تتھ ڈھانچس اندر، تتھ صحیح تعلیٖم و تربیتس اندر، یۄس زن صحیح تعلیٖم و تربیت ہاوان گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ کامیاب۔ اور بیٚیہِ کیٛاہ وَنان رۄب؟ دھوکہٕ ووکھٕ نہٕ کینٛہہ، دھوکہٕ بٲزی نِش پَنُن پان تھٲیزِ دوٗر۔ وقولوا قولا سدیدا، سیٚز کَتھ ؤنۍ زِ، رٕژ کَتھ ؤنۍ زِ، پوٚز کَتھ ؤنۍ زِ، حقٕچ کَتھ ؤنۍ زِ۔ وٕچھِو اَمیُک نتیٖجہٕ کیٛاہ نیرِ، تۄہہِ آسہِ پَتہ، بہٕ پاوٕ یاد۔ رۄب فرماوان، یصلح لکم اعمالکم۔ اللہ اکبر۔ مُسلمانو، کوٗتاہ بوٚڑ انعام چھُ رۄبِ کائنات۔ دَپان، یُس زَن تُہۍ کیٛاہ کٔرِو؟ حقٕچ کَتھ ؤنِو نا، پوٚز ؤنِو نا، سیٚز کَتھ ؤنِو نا، دھوکہٕ بٲزی نہٕ کینٛہہ۔ رۄب فرمان، یصلح لکم اعمالکم، تُہنٛدٮ۪ن عملن کرٕ بہٕ اصلاح۔ رۄبِ کائنات سانٮ۪ن عملن تہِ کٔرِو اصلاح۔ رۄبِ کائنات سانٮ۪ن عملن تہِ کٔرِو اصلاح۔ گوٚو عملہٕ گٔے نا وۄنۍ درست۔ یہِ رۄبِ کائنات عملن کَرِ وۄنۍ اصلاح۔ پتہٕ دَپان رۄب، ویغفر لکم ذنوبکم۔ بیٚیہِ دِمہو بیٛاکھ بوٚڑ انعام، یُس زن تمام مُسلمانن کیٛاہ، تمام انسٲنیتس، تمام مومنیٖنن یُس زن ضروٗرت چھُ، اکھ بوٚڑ بارٕ انعام، بوٚڑ بارٕ، یتھ أسۍ ونو بوٚڑ بارٕ گفٹ، سُہ گوٚو مغفرتُک گفٹ۔ رۄب دَپان، ویغفر لکم ذنوبکم۔ ییٚلہِ پوٚز وَنٮ۪کھ نا، عملن کرے اصلاح عطا، رۄبِ کائنات بچٲیِن، کھُر یی نہٕ زندگی کینٛہہ۔ صُبحن آسٮ۪کھ نہٕ نیران تہٕ شامن آسٮ۪کھ اژان 9-10 بجہِ، نہ آسی دۄہ کُنہِ، نہ آسی راتھ کُنہِ، نہ، امن شانتی زندگی کری عطا، عبادتٕچ زندگی کری عطا۔ کیٛازِ؟ ژٕ آسٮ۪کھ وقتس پٮ۪ٹھ نماز تہِ پران، وقتس پٮ۪ٹھ عشر زکوٰۃ تہِ دِوان، وقتس پٮ۪ٹھ آسٮ۪کھ ژٕ خرچاون وول بنان اور ژٕ آسٮ۪کھ وقتس پٮ۪ٹھ پننٮ۪ن اولادن تعلیٖم و تربیت سۭتۍ لیس کران۔ یہِ چھُ رۄب فرمان، یصلح لکم اعمالکم۔ تُہنٛدٮ۪ن عملن کرٕ بہٕ کیٛاہ؟ اصلاح۔ رۄب چھُنہٕ أکِس اِنسانس ونان کینٛہہ، سارنٕے، سارنٕے مُسلمانن۔ اصلاح کرو عملن۔ اور امہِ پتہٕ بٔڑ بارٕ چیٖز یُس زن پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ ضروٗرت، سُہ گٔے مغفرت۔ تُہنٛدۍ گۄناہ کرہو معاف۔ ایمان اننہٕ باوجوٗد تہِ ہا گژھِ نہٕ گۄناہ، کمزوری، معصیت تہٕ مُصیبت، کمزوری والہِ نال۔ مگر رۄب فرمان، ییٚلہِ ژےٚ یہِ کردار آسی نا، ییٚلہِ یہِ کردار آسی نا، گۄناہن کرے مغفرت۔ اور امہِ پتہٕ، وَمَن یُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا۔ اللہ اکبر۔ یُس تہِ اللہ رب العزت سٕنٛز اطاعت کرِ، یُس تہِ تسٕنٛدِس محبوب پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛز اطاعت کرِ، فَقَدْ فَازَ فَوْزًا عَظِيمًا، بس أمی لٔب عظیٖم کامیٲبی۔ اعلیٰ کامیٲبی سۭتۍ اگر گژھُن چھُے نا ہمکنار، then we have no other choice. اَسہِ چھِ اَکٲے چویِس، سۄ گٔے اللہ تعالیٰ ہَس پتہٕ پتہٕ، اللہ تعالیٰ سٕنٛز اتباع اور نبی محترم صلی اللہ علیہ وسلم سٕنٛز اتباع۔ رۄب فرمان، یِہے چھِ عظیٖم کامیٲبی۔ عظیٖم کامیٲبی چھُکھ نا ژھانڈان؟ گوٚو گۄڈٕنیتھ کیٛاہ ووٚن مےٚ؟ فَمَنْ زُحْزِحَ عَنِ النَّارِ وَأُدْخِلَ الْجَنَّةَ فَقَدْ فَازَ۔ سۄ چھےٚ عظیٖم کامیٲبی۔ رۄب دوٚپ، وَلہٕ بہٕ ہاوَے وۄنۍ بیٚیہِ۔ بیٛاکھ چیٖز جُڑِزٮ۪س کیٛاہ؟ رۄب سُنٛد بٔنۍزِ فرما بردار، تسٕنٛدِس رسول علیہ الصلوۃ والسلام سُنٛد بٔنۍزِ فرما بردار، اطاعت کٔرۍزِ، رۄبِ کائنات کری بجہِ کامیٲبی سۭتۍ ہمکنار۔ ژٕ چھُکھ نا دپان فلٲنی پوسٹس پٮ۪ٹھ گژھٕ ہا فٲیِز تہٕ فلٲنی لچھ واد تہٕ کرور واد بزنس کرٕ ہا تہٕ بہٕ گوٚژھ کامیاب؟ ہو نا۔ یوٗتاہ بزنس بڑی نا، یوٗتاہ زیادٕ زیادٕ مال و دولت بڑی نا، تیٖژاہ آسی تتھ سۭتۍ پریشٲنی تہِ تہٕ رۄب بچِن بٮ۪مٲرۍ تہِ پتہٕ آسان۔ أسۍ چھِ پتہٕ وٕچھان سماجس اندر۔ گوٚو مُسلمانا، رۄب چھُے فرماوان، وۄنۍ بن ژٕ کیٛاہ؟ پنٕنۍ زٮ۪و تھاو صاف اور پنُن دِل تہِ تھاو صاف۔ ییٚلہِ ژٕ زٮ۪و تھٲیکھ صاف، دِل تھٲیکھ صاف، اللہ رب العزت کرِ سانٮ۪ن عملن تطہیٖر، رۄبِ کائنات کرِ سانٮ۪ن عملن اصلاح۔ گوٚو معلوٗم سپدیو اَسہِ کہِ انسان سُنٛد قلب تہٕ قول، یہِ چھُ مدار تھاوان، دار مدار کران کتھ پٮ۪ٹھ؟ عملہِ پٮ۪ٹھ۔ اللہ اکبر۔ گوٚو، ییٚلہِ انسان آسہِ قول و قولن سۭتۍ دا پٔزی پٲٹھۍ، أمۍ سٕنٛز عمل آسہِ ضروٗر درست، أمۍ سٕنٛز عمل آسہِ ضروٗر صحیح، أمِس کرِ نہٕ رۄبِ کائنات ضایع نہ، ہرگز نہ، ہرگز نہ۔ گوٚو مُسلمانا، بٔڑ کامیٲبی چھے کہِ اللہ رب العزت سُنٛد بنہٕ فرما بردار، نبی رحمت صلی اللہ علیہ وسلم سُنٛد بنہٕ فرما بردار۔ سماجُک ییٚتہِ نہٕ بنٮ۪کھ غلام، اللہ رب العزت بچٲوِن۔ یِم ؤنۍ مےٚ زٕ چیٖز۔ ترٛیٚیِم چیٖز مُسلمانو، اللہ رب العزت چھُ کران بیان، بہٕ چھُس مۄختصر مۄختصر ونان وۄنۍ۔ ترٛیٚیِم چیٖز چھُ صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدِس منہجٕچ پیروی۔ یہِ چھُ وۄنۍ بوٚڑ کرائٹیریا۔ کیٛازِ ییٚتٮ۪ن چھُ دودھ کا دودھ، پانی کا پانی۔ دعویٰ چھُ سارنٕے دُنیاہَس اندر، بہٕ چھُسے فلٲنۍ تہٕ بہٕ چھُسے فِستٲنۍ، مگر وۄنۍ نٔنی۔ وۄنۍ نٔنی، ژٕ چھُکھا پٔزۍ پٲٹھۍ دعواہَس اندر پٔزیور، قولوا قولا سدیدا نٔنی ژےٚ وۄنۍ۔ کیٛاہ؟ ییٚلہِ ژٕ تَتھ مِشنَس لول بَرَکھ، تِمَن تعلیٖمِ مُبارکہن لول بَرَکھ، یِم زَن تعلیٖمِ مُبارکہ، یُس زَن مِشن سمجھُے، فہم و فراست حٲصِل کٔرٕے اور برونٛٹھ کُن کوٚرُے منتقل حضرت صحابہ کرام رضوان اللہ علیہم اجمعین، تیٚلہِ چھُ کامیاب۔ گوٚو قرآن حکیمٕچ یۄس زن تفسیٖر چھے، یۄس قرآن حکیمٕچ تفسیٖر چھے، یہِ ؤنۍ زِ نہٕ کینٛہہ مےٚ آو یہِ سمجھ۔ ہو، بہٕ چھُسے دُنیاہَس منٛز بوٚڑ بارٕ، مےٚ آو یہِ سمجھ۔ بہٕ اوسُس نا فلٲنی پروفیشنس منٛز، پتہٕ ژھُن مےٚ ترٛٲیِتھ وغیرہ، پتہٕ کوٚر مےٚ تفسیٖر۔ یِہوٚے چھُ اصلی حقیٖقی تفسیٖر۔ او نا، you don't carry any weight in Islam. چھُنہٕ کِہیٖنۍ وزن۔ تتھ چھُے وزن تٔتھۍ۔ یُس تفسیٖر کوٚرُے نا قرآن حکیٖمس، یۄس تشریح کٔرٕے نا احادیث مبارکہن، کٕمو؟ امامانِ دیٖنو ناو لگیو؟ نہ، نہ۔ ہاں، تِہُنٛد عزت مقام مرتبہ یہِ کہِ ییٚتٮ۪ن تالہِ پٮ۪ٹھ۔ مگر تِہُنٛد تفسیٖر تشریح نہٕ، تفسیٖر تہٕ تشریح وٕچھ زِ صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز، تابعیٖنن ہٕنٛز، تبع تابعیٖنن ہٕنٛز۔ سُہ چھُے قابلِ قبوٗل۔ کیٛازِ؟ سُہ چھُے دور، عظیٖم دور، کامیاب دور، یتھ زن گارنٹی دِژٕے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ؤنۍ زِ نہٕ کینٛہہ اُمت ٲس 1440 ؤری یہِ کران، 1400 ؤری یہِ کران، تہٕ نہ، مےٚ آو ییٚمہِ آیتِ مُبارکہٕ تل سمجھ، وۄنۍ ونے بہٕ یِہوٚے۔ نہ، یہِ چلی نہٕ کینٛہہ، یہِ چلی نہٕ کینٛہہ۔ یاد تھٲیزِ، یُس زن حق چھُے، سُہ آسہِ نہٕ زٕہٕنۍ تہِ کُنہِ جایہِ پرٕ، زٕہٕنۍ تہِ آسہِ نہٕ سُہ کُنہِ جایہِ سکِپ گوٚمُت۔ تمام یِم زن آیہِ امامانِ دیٖن، تمام محدثینِ کرام، شارحِ حدیث، تِمن آسہِ نہٕ سُہ مِس زٕہٕنۍ گوٚمُت۔ کُنہِ نتہٕ کُنہِ قولس اندر آسہِ تہِ ضروٗری سُہ حق یُس زن بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، سُے تفسیٖر زٲنۍ زِ قابلِ قبوٗل، یُس زن تفسیٖر چھِ بیان کران صحابہ کرام رضوان اللہ علیہم۔ ییٚمہِ آیتِ مبارکہٕ تل یہِ کینٛژھا سمجھ توٚرُے نا صحابان، فہم فراست، مفہوم یُس زن تِمو نیوٗ، سُے زٲنۍ زِ پننہِ خٲطرٕ راہِ نجات۔ نجاتُک ذٔریعہٕ زٲنۍ زِ سُے، تٔتھۍ منٛز زٲنۍ زِ کامیٲبی۔ الٹِمیٹ سکسیس وٕچھ زِ تٔتھۍ منٛز چھِ الٹِمیٹ سکسیس۔ سۄ چھے نہٕ باقین ہٕنٛدِس منٛز، یِم زن اوترٕ تہٕ راتھ ؤتھی۔ نہ، نہ، یہِ تھٲیزِ خیال۔ کیازِ؟ یہِ ما چھُسے بہٕ ونان؟ رۄب چھُے بیان کران، "والسابقون الأولون من المهاجرين والأنصار۔" اللہ اکبر۔ سبقت کرن وٲلۍ کم؟ مہاجرینن اندر، انصارن اندر، سٲری ٲسۍ پران رضوان اللہ علیہم اجمعین۔ بیٚیہِ والذین اتبعوہم بإحسان۔ اللہ اکبر۔ یِم زن یِمن مہاجرینن صحابان، انصار صحابان آسن نہ کران رٕتۍ پٲٹھۍ اخلاص سان اتباع، تبعوہم بإحسان، کامل مکمل اتباع آسن کران۔ رۄب فرمان، تِمنٕے گوس بہٕ رٲضۍ۔ تِمے گٔے مےٚ رٲضۍ، تِمنٕے گوس بہٕ رٲضۍ۔ اللہ اکبر۔ رضی اللہ عنہ ورضوا عنہ وأعد لهم جنات تجری تحتها الأنهار۔ ہو، تِہنٛدِ خٲطرٕ حظ چھِ جنت، یتھ بٔنۍ کِنۍ نہر آسہِ۔ اللہ اکبر۔ سجومُت جنت رۄبِ کائنات سُنٛد، سُہ چھُ یِمنٕے لوٗکن ہٕنٛدِ خٲطرٕ۔ مُسلمانن چھِ یِوان گُزٲرِش کران، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن، برونٛٹھ برونٛٹھ پہن، باقین باین ہٕنٛدِ خٲطرٕ تہِ کٔرِو وُسعت۔ تِم جنت کرِ رۄبِ کائنات یِمن عطا، خالدین فیہا ابدا۔ ہمیشہِ خٲطرٕ آسن اتھ جنتس اندر، امہِ نِش گژھن نہٕ زانٛہہ تہِ دوٗر۔ یہِ نہ حظ چھُ ییٚتہِ دُنیاہس اندر ہو رینٹس پٮ۪ٹھ ہیٚژٕے مےٚ بلڈنگ 10 ؤرین، 15 ؤرین، 5 ؤرین، رٮ۪تس ہو رٮ۪تھ مۄکلیو تہٕ ؤتھِو سا، نیٖرِو سا، نیٖرِو سا۔ ہو ییٚتہِ اوس آرام تہٕ ؤتھِو سا، نیٖرِو سا۔ نہ، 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 نہ۔ یہِ چھِ فار ایور۔ ہمیشگی ہٕنٛدِ خٲطرٕ چھُ یہِ جنت، ییٚمِچ جنت کرِ عطا رۄبِ کائنات۔ یہِ کٔمِس کرِ عطا؟ فمن زحزح عن النار وأدخل الجنة فقد فاز۔ دوٚیِم کیٛاہ ووٚن مےٚ؟ من تاب آمن عمل وعمل صالحا۔ یِم زن عملِ صالح کٔر، توبہٕ کوٚر، عملِ صالح کٔرٕن، ایمان اوٚنُن۔ دوٚیِم۔ ترٛیٚیِم ووٚن مےٚ، یِم زن قولوا قولا سدیدا، یِم زن پوٚز کتھ ؤنۍ، یِم زن حقٕچ کتھ ؤنۍ، حقس دیُتُن ساتھ، تِمنٕے کرِ یہِ عطا۔ اور امہِ پتہٕ یِم زن صحابن ہُنٛد منہج سمجھ، یِم زن صحابن ہٕنٛز تعلیٖم سمجھ، یِتھ پٲٹھۍ صحاباو سمجھ قرآن حکیمس تفسیٖر، احادیث مبارکہن تشریح، مفہوم تہٕ مُراد، سُے مُراد اپنایہِ، رۄب چھُس فرمان أمِس تہِ، رضی اللہ عنہ ورضوا عنہ، یہِ چھُ أمِس تہِ یِوان وننہٕ۔ یہِ چھُ سارنٕے یِوان وننہٕ۔ مگر احسان سان چھِ انسانس کرٕنۍ کیٛاہ؟ رٕتہِ اخلاق سان چھِ کرٕنۍ انسانس کیٛاہ؟ اتباع صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِمن کرِ رۄبِ کائنات جنت عطا۔ ذلک الفوز العظیم۔ اللہ اکبر۔ رۄب فرماوان، وَلہٕ بہٕ وَنَے کۄس چھے عظیٖم کامیٲبی، سۄ چھے یِہوٚے۔ ییٚلہِ جنتس منٛز ترٛایہِ نا رۄبِ کائنات، یہِ چھےٚ عظیٖم کامیٲبی در دربارِ حضرتِ اللہ جل وعلا۔ یہِ نہٕ پانے کُنہِ چیٖزس ناو کَرٮ۪کھ، طے کَرٮ۪کھ، یہِ گٔے کامیٲبی۔ نہ، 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 سُہ چھُ أچھن ہُنٛد دھوکہٕ۔ گوٚو مُسلمانو وننُک مُدعا و مقصد اوس کہِ اللہ رب العزت چھُ فرمان، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ ہو بہٕ وَنَے کۄس چھے بٔڑ کامیٲبی۔ بٔڑ کامیٲبی یُس چھے، گۄڈٕنیُک مسلہٕ چھُ جہنم کہِ نارٕ نِش بچٲے زِ پنُن پان۔ ہو جوانو، ریکارڈ بوزنس منٛز نہ نیرِ کِہیٖنۍ، واللہ العظیم۔ ڈرامہ تہٕ فِلمہٕ وٕچھنہٕ منٛز نہ نیرِ کِہیٖنۍ۔ بَرٲے کرنہٕ پٮ۪ٹھ تہٕ پتہٕ ڈرامہ، فِلمہٕ تہٕ ریکارڈ بوز، اَمہِ منٛز نہ نیرِ کِہیٖنۍ۔ ہو جِگرا بوز، رۄبِ کائنات سٕنٛز رٕے، اگر نہٕ رۄب چھُ ییٚتہِ دُنیاہس اندر ہاوان، اَمہِ نافرمٲنی ہُنٛد رۄب کٔرِن رحم سزا۔ اللہ رب العزت بچٲیِتھ، بعض اوقات تھایی رۄب کیٛاہ؟ رۄب بچٲیِن واریاہ زیادٕ، تَمہِ آیہِ گژھٮ۪کھ رۄب کٔرِن رحم گُمراہ کہِ ژےٚ روزی نہٕ ٲخرتُک تصوُرٕے، اور یۄس زن ٲخری زندگی آسی، ابداً ابدا زندگی، سۄ گژھی ضایع تہٕ برباد۔ تہٕ چٲنۍ زندگی کتھ لٔج پتہٕ دُنیاہس اندر؟ دُنیاہس اندر آسہِ رِستہٕ کباب تہٕ گۄشتاب تہٕ کینٛہہ تام کھٮ۪وان، تہٕ یہِ کتھ لٔج یہِ زندگی عیش آرام، یِم ژور دۄہ عیش آرام؟ عیش آرام چھِ تتے۔ سُدھار پنٕنۍ زندگی، سُدھار، اَن سُدھار پننہِ زندگی۔ پتہٕ گوٚو لۄکُٹ بوٚڑ گۄناہ چھُ گژھان منٛزٕ منٛزٕ، لیکن توبہٕ کر بار بار، نٮ۪مازس پانٛژھ وقت کر ادا۔ پنُن پان مہٕ سمجھ امیوٗن امہِ نِش کینٛہہ، نہ تیٚلہِ چھے رۄب کٔرِن ہلاکت۔ اللہ رب العزت کٔرِن اَسہِ سارنٕے ہدایتِ کاملہ عطا۔ وأقول قولي هذا وأستغفر الله۔